السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ ویڈیو بناونُک مقصد چھُ یہِ کہِ کینٛہہ سوال آیہِ کینٛژن جان عظیٖم ہستین ہٕنٛدۍ، فیس بُکس پٮ۪ٹھ تہِ آیہِ، تہٕ بیٚیہِ چھُ مےٚ تۄہہِ اوترٕ ووٚنمُت کہِ بہٕ کرٕ فیس بُک انشاءاللہ پگاہ پٮ۪ٹھ بنٛد، تہٕ اس لیے کینٛہہ پوسٹ کٔرۍ مےٚ، تہٕ یِمن مُتعلق دِمہٕ بہٕ جواب، تہٕ بیٚیہِ تہِ کرٕ بہٕ کینٛہہ کتھ بیان، خبر تۄہہِ ما یِیہِ یہِ ضروٗرت۔ علمِ باطن ہمچو مسکہ، علمِ باطن ہمچو مسکہ، علمِ ظاہر ہمچو شیر، کی شود بے شیر مسکہ، کی شود بے پیر و پیر۔ یُس زن علمِ ظٲہِر چھُ، یہِ گوٚو شیٖر، شیٖر گوٚو دۄد، علمِ ظٲہِر۔ علمِ باطن گوٚو مسکہ، گٔے تھٔنۍ۔ گوٚو، یہِ چھُ یِمن دۄن فرق۔ علمِ ظاہر ہمچو مسکہ، علمِ باطن ہمچو شیر، کی شود بے شیر مسکہ، کی شود بے پیر و پیر۔ اے انسانا، دۄدٕ ورٲے نہ چھنہٕ تھٔنۍ بنان کینٛہہ، اور پیٖر کرنہٕ، حٲصِل کرنہٕ ورٲے نہ چھُنہٕ انسان نہ کُنہِ مقامس واتان، نہ ہیٚکہِ پیٖر بٔنِتھ۔ گوٚو، یِم چیٖز چھِ زٕ عظیٖم ہستین، أکۍ عظیٖم ہستی یَتھ منٛز بیان کٔرمٕتۍ کہِ یِم زٕ چیٖز گژھن یاد روزٕنۍ۔ بیٚیہِ دیٖزیو معٲفی، کُنہِ جایہِ گژھِ غلط، اور مصدق کینٛہہ اکھ زٕ واقعہ وَنہٕ بہٕ تۄہہِ، ییٚمہِ سۭتۍ تُہُنٛد دِل تہِ منور گژھن تہٕ مےٚ لارِ تُہٕنٛدِ طرفہٕ اکھ دُعا۔ اور مےٚ تہِ وَسہِ یہِ اکھ صدقہ جاریہ نکھٕ کہِ تۄہہِ نِش اگر کانٛہہ عظیٖم، کانٛہہ صحیح واقعات و اسناد واتہِ، بیٚیہِ کانٛہہ تۄہہِ عمل پیروی کرنُک کانٛہہ موقعہٕ یِیہِ۔ کٲنٛسہِ اِنسانَس گژھِ نہٕ زٕہٕنۍ گۄڈٕ یَتھ دُنیاہَس منٛز نِچہِ نظرِ وٕچھُن، چاہے سُہ غٲر مذہبُک آسہِ یا کانٛہہ تہِ آسہِ۔ ہر کٲنٛسہِ گژھِ تعظیٖم کَرُن، چاہے لۄکُٹ آسہِ، بوٚڑ آسہِ۔ روحانیت گوٚو نہٕ نہ بُزرگَس منٛز، نہ چھِ یہِ لۄکٹِس منٛز، نہ چھِ یہِ زَنہِ منٛز۔ یہِ چھُ نوٗر، یہِ چھُ نوٗرِ محمد صلی اللہ علیہ وسلم، یہِ ہیٚکہِ کٲنٛسہِ تہِ منٛز ظہوٗر گٔژھِتھ۔ اَتھ منٛز چھُنہٕ زنان تہٕ مرد کینٛہہ آمُت، یہِ چھُ کُنُے۔ کیٛازِکہِ اَڑٮ۪ن جایَن چھِ زنانَن منٛز تہِ مستوٗرات یِم زَن آسہٕ، تِمَن منٛز آسہٕ تِم ہستی تہِ یِم مرد حضراتَن ہٕنٛدِ کھۄتہٕ تھوٚد آسہٕ مُقام تھاوان۔ اکھ حدیث چھُ مےٚ بیان کرُن، خبر تۄہہِ یہِ بوٗزمُت چھُوا اورٕ نہ چھُوا بوٗزمُت، تہٕ بہٕ بوزناو یہِ۔ مےٚ چھُ یِمن یتھ زن مہجور صٲبن یہِ کتب خانہ مہجور چھُ، یتھ منٛز یِم کتابہٕ عظیٖم چھِ، یِم مےٚ تۄہہِ امیُک دیٖدار تہِ کرنٲیوٕ۔ اور یہِ چھُ سمندر اکھ، امہِ منٛز چھُس بہٕ مثال اکھ یا زٕ پیج ہٮ۪کان کھٲلِتھ، یا کانٛہہ چیٖز ہٮ۪کان کھٲلِتھ، یا کانٛہہ نقشہٕ ہٮ۪کان کھٲلِتھ، یا کُنہِ ذِکرِ اذکارُک یِمو اولیاء کرامو کیٛاہ چھُ سانہِ خٲطرٕ تھوٚومُت 600، 700، 800 ؤری برونٛہہ، یا وُنیُس تام تہِ یِم 100 ؤری، 200 ؤری برونٛہہ تہِ ولی کامل ٲسۍ۔ تہٕ وۄنۍ گوٚو مۄکلیو یہِ۔ اَتھ منٛز چھُ خاص یہِ چیٖز کہِ حضوٗر صلی اللہ علیہ وسلم ٲسۍ بِہِتھ مدیٖنہ شریٖفَس منٛز اور اکھ کٲفِر گُزریو۔ ییٚلہِ یہِ کٲفِر گُزریو، أمۍ اوس نہٕ ایٖمان اوٚنمُت کینٛہہ۔ حضوٗرَن نِش آیہِ صحابہ، فرمووُکھ، یا حضوٗر، فلٲنۍ کٲفِر حض گُزرے۔ ییٚلہِ تہِ کینٛہہ مدیٖنہ شریٖفَس منٛز واقعہ اوس گژھان، تیٚلہِ ٲسۍ حضوٗرَن وَنان، یا رسول اللہ، یِتھ کٔنۍ أسۍ کیٛاہ کَرو یَتھ مُتعلِق؟ تِمَن ٲسۍ مشوَرٕ ہٮ۪وان۔ اور یِمَن آیہِ، دوٚپہَس، یا رسول اللہ، فلٲنۍ نفر حض گُزریو، أمۍ چھُنہٕ ایٖمان اوٚنمُت کینٛہہ، أمِس کیٛاہ کَرو؟ وحی ؤژھ یِتسٕے کالس حضوٗرن نِش۔ یِم ؤتھۍ تھوٚد تہٕ پننہِ دستہِ مُبارکہٕ سۭتۍ کٔرِکھ یِم دفن اتھ قبرِ منٛز۔ اور دپان صحابہ کہِ مسکراہٹ ہسا ٲس حضوٗرن، خوشی ہٕنٛز لہر ٲس۔ ییٚلہِ واپس آیہِ مسجد نبویس منٛز، صحابہ کوٚرُس، یا رسول اللہ، اسہِ ؤنۍتو یہِ ماجرٕ کیٛاہ اوس؟ أمۍ نے ایٖمانٕے اوس نہٕ اوٚنمُت۔ دوٚپنَس، جبرائیل ووٚتھ، یہِ ہسا اوس اَکہِ دۄہ، خۄدا تعالیٰ چھُ فرماوان، یا رسول اللہ، یہِ اوس اَکہِ دۄہ بیت الخلاہَس منٛز پِشاب کران۔ اَتہِ اوس زرِل زال، اَتھ زرِل زالَس منٛز پھسے مٔچھ۔ اور یُتھُے أمِس زرِل نیرِ ہے کھیٚنہِ، أمۍ نی یہِ مٔچھ آزاد کٔرِتھ۔ خۄدا تعالیٰ ہن ووٚننم، یہِ ادا گٔیی مےٚ أمۍ سٕنٛز خۄش، اس لیے مےٚ دوٚپ، أمِس گژھن تُہنٛدۍ دستہِ مُبارک لگٕنۍ، یہِ گژھِ دفن گژھُن، أمۍ سٕنٛدِ خٲطرٕ ترٛٲے مےٚ سٲری جنتٕکۍ دروازٕ یَلہٕ۔ یہِ واقعہ اوس صحابہ بوزان۔ أمِس سۭتۍ تہِ گوٚو یِہوٚے واقعہ۔ یہِ اوس صحابی رسول وۄنۍ۔ أمِس سۭتۍ ییٚلہِ یِہوٚے واقعہ گوٚو، وقتہٕ اکھ ٹایم گٔژھِتھ، ییٚمہِ ساتہٕ یہِ تہِ ژاو اتھ بیت الخلاہس منٛز، أمِس سۭتۍ تہِ گوٚو زرِ زالس منٛز پھسے مٔچھ، أمِس پیوٚو ہُہ واقعہ یاد۔ أمۍ دوٚپ، ہے، خبر بہٕ تہِ ما بچہٕ۔ أمۍ تُج، أمۍ کٔر یہِ مٔچھ آزاد۔ یُتھُے یہِ مٔچھ کٔرٕن آزاد تہٕ ؤتھۍ تہٕ درٛاے۔ یُتھُے صحابی رسول یہِ پانہٕ گُزران چھُ، حضوٗرن نِش آیہِ صحابہ، یا رسول اللہ، فلٲنۍ صحابی حض گُزریو۔ عرض کوٚرہکھ پننیو صحابہ، یِمو فرمووُکھ حضوٗرو، نہ، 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 بہٕ گژھٕ نہٕ کینٛہہ، یہِ کٔرِن اپٲری دفن۔ ناراضگی کٔر حضوٗرو ظٲہِر۔ یا حضوٗرن کوٚرُکھ بیان، اَسہِ ؤنۍتو ماجرٕ۔ دوٚپمَس، أمۍ اوس ہُہ واقعہ تھوٚومُت یاد، فرمونم خۄداوندِ کریٖمن، أمِس زرلِس سوزیو مےٚ 7 دۄہہِ رِزق، آز ژھُننَس أمۍ ژٔٹِتھ، تَوَے ترٛوو مےٚ جہنمس، مےٚ دَپہِ، مےٚ گوٚو نہٕ أمۍ سٕنٛز یہِ ادا خۄش کینٛہہ۔ أمۍ اوس ہۄتھ چیٖزس نقل کوٚرمُت۔ گویا کہِ اِنسانس چھِنہٕ زندگی منٛز پَیی کہِ میون یہِ قدم کوٚتٮ۪تھ کُس پیوٚو، یہِ نیکی ہُنٛد پیوٚوا، بدی ہُنٛد پیوٚوا، مرنہٕ وِزِ تہِ ہیٚکٮ۪س اللہ تعالیٰ جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ ترٛٲوِتھ أکِس اِنسانَس، چاہے سُہ گۄناہ گار آسہِ۔ تہٕ اگر عبادت سے عبادت گُزار آسہِ اور ٲخری وقتہٕ ہیٚکٮ۪س خۄدا تعالیٰ ایٖمان نِش چھٔلِتھ تہٕ تٔمِس واصلِ جہنم کٔرِتھ، رحم کٔرِن خۄدا تعالیٰ۔ گویا کہِ اَتھ ننیو کہِ اکھ اِنسانیت کوٗتاہ بوٚڑ اکھ چیٖز چھُ، یہِ کوٗتاہ سبق چھُ اَتٮ۪تھ اِنسانَس کہِ اَسہِ چھُنہٕ پَیی زندگی منٛز کُس قدم کَتھ ترٛوو، کَتٮ۪تھ ترٛوو، کُس گوٚو سیوٚد تہٕ کُس گوٚو ناکام۔ بیٚیہِ چھُ مےٚ عرض تِمن حضراتن کُن، یِمو زن یِمن نقشہِ مُبارکن پٮ۪ٹھ مےٚ کینٛہہ سوال کٔرۍ کہِ أسۍ حض کرہو یہِ استعمال، أسۍ کرو یِتھ کٔنۍ۔ نہ، ہرگز نہٕ۔ یہِ چھِ تِم علمیات، ییٚلہِ تُہۍ یِم پران، ییٚلہِ بہٕ یِم پران چھُس، تۄہہِ چھو نہٕ اَمِچ پتہ، یا اَڑٮ۪ن حضراتن ما آسہِ پتہ، وۄنۍ روٗز نہٕ اَمِچ، ییٚتہِ روٗدۍ وۄنۍ جادوٗیی قصہٕ۔ بدقسمتی چھِ، یِمن منٛز کم طاقت تہٕ عظمت تہٕ شان چھِ۔ اَمہِ خٲطرٕ یہِ جسمٲنی، یُس زن جسم چھُ، اَمہِ خٲطرٕ مُقرر کرُن، یہِ اوس اولیاء کرام، تِم حضرات یِہِنٛدۍ نفس ٲسۍ پاک، یا تِہِنٛدۍ عظمت ٲس تِژھ کہِ یِم ٲسۍ ہٮ۪کان یِم زن یِم، چاہے نقشہِ سلیمانی چھِ یا باقٕے نقشات چھِ، یِمن تہِ ٲسۍ یِم نٲزِل گژھان باضٲبطہٕ پٲٹھۍ بطرفِ حضرت اللہ جل شانہ۔ یِتھ کٔنۍ حضوٗرن وحی ٲس جبرائیل وسان اور یِمن اوس خدا پنُن علمِ باطنہِ کہِ ذٔریعہٕ ونان کہِ تُہۍ کیٛاہ بنٲیِو، کُس نقشہٕ بنٲیِو اور امیُک طاقت کیٛاہ چھُ اور امیُک بجر کیٛاہ چھُ، امیُک تھزر کیٛاہ چھُ۔ اور امہِ خٲطرٕ گژھِ سٮ۪ٹھاہ احتیاط کرُن، یہِ گژھِ نہٕ یِتھ کٔنۍ پننِس رہبرس ورٲے زٕہٕنۍ تہِ استعمال کرُن۔ کیٛازِکہِ یہِ چھُ بڑٕ خطرناک چیٖز، امہِ سۭتۍ ہیٚکہِ وۄنۍ زُوَس ٹاس یِتھ، زُوَس یی مُشکِلات أکِس اِنسانَس اور مُصیٖبتَس منٛز ہیٚکہِ گِرفتار گٔژھِتھ۔ امہِ خٲطرٕ چھُ یِمن نقشاتن مُتعلق چھُ آمُت وننہٕ کہِ یِمن چھُ الگ الگ پرہیز، تِم پرہیزن ہٕنٛز چھِنہٕ پَیی۔ اور یہِ ہٮ۪کو نہٕ لٲگِتھ تہِ کِہیٖنۍ، یوٚت کال نہٕ کانٛہہ فقیٖر وَنہِ تَتھ منٛز تہِ کُس پرہیز چھُ، تیٖتیٛاہ چھِ یِم عظیٖم چیٖز۔ بیٚیہِ ساتہٕ گوٚو واقعہ اکھ کہِ بہٕ اوسُس بمبے، کٔرٕکھ مےٚ دعوت اَکہِ دۄہ، بہٕ گوس بمبے منٛز 2010 منٛز، تہٕ تَتہِ اوس مرگُزار اکھ، تَتھ منٛز ٲسۍ واریاہ ولی کاملن ہٕنٛدۍ آستان۔ تہٕ یُتھُے ماہِم چھےٚ جاے تَتہِ بمبے منٛز اکھ، تہٕ اَتہِ چھِ ولی کامل، یِمو کوٚر سٮ۪ٹھاہ قدٕر، تہٕ اَتہِ وُچھ مےٚ أکِس زیارتَس پٮ۪ٹھ اکھ نوجوان اکھ بِہِتھ، یہِ اوس اَتٮ۪تھ پننِس مستی منٛز، تہٕ یہِ آو مےٚ نِش، أمۍ بوٗز مےٚ نِش کینٛہہ واقعات اسناد یِمن ولی کاملن ہٕنٛدۍ، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ دوٚپُن، مےٚ گوٚژھ اکھ نقشہٕ اکھ۔ أمِس تُل تہٕ أمِس سوٗز مےٚ یہِ نقشہٕ، مگر أمِس ووٚن مےٚ، یہِ کٔرۍزِ نہٕ اَتھ پٮ۪ٹھ کاروٲیی کینٛہہ، یہِ تھٲیزِ گَرَس منٛز کُنہِ جایہِ محفوٗظ، نہ کہِ یہِ کَرَکھ ژٕ استعمال۔ أمۍ بیوقوٗفَن چھِ ٲسمٕژ کٲم کٔرمٕژ، أمۍ چھُ اوسمُت یہِ پانسٕے لوگمُت۔ پانسٕے لٲگِتھ لٲگِتھ گوٚو أمِس کینٛہہ دۄہ، یکدم گوٚو ایٚکسِڈنٹ تہٕ تٔتھۍ سۭتۍ گوٚو ختم۔ گویا کہِ اَتٮ۪تھ تران چھِ یِم چیٖز فِکرِ کہِ یِم کۭتیٛاہ خطرناک تہٕ نازُک چھِ۔ یِم چھِنہٕ، ہٮ۪کو نہٕ رہبرس ورٲے کٲنٛسہِ تہِ چیٖز یِم استعمال کٔرِتھ، خاص کر یِم نازُک، کیٛازِکہِ اَمہِ خٲطرٕ گژھِ جسم، نفس پاک تہٕ منزہ آسُن، بیٚیہِ گژھِ پتہ آسٕنۍ کہِ مےٚ کیٛاہ چھُ اَمہِ خٲطرٕ کرُن، قدم کم چھِ اَمہِ خٲطرٕ تُلٕنۍ۔ اکھ نقشہٕ چھُ مےٚ نِش کہِ تُہۍ کٔرِو نہٕ یقیٖن، سُہ چھُ مولا علی شیرِ خدا سُنٛد، سُہ کھول نہٕ مےٚ کینٛہہ۔ کہِ تَتھ چھُ آمُت بیان کرنہٕ اولیاء کرامو کہِ ییٚمۍ یہِ زون یا ییٚمۍ یہِ تھوو یہِ نقشہٕ، ملکٕنۍ ووتھ پورٮ۪س نہٕ کینٛہہ۔ پتہٕ کران چھِ عرض اولیاء کرامو، دوٚپُس، ہتا حظ، ییٚلہِ نہٕ وۄنۍ ملکٕنۍ ووتھ پورِ، یہِ مَرِ کِتھ کٔنۍ یہِ اِنسان؟ دوٚپُس، تَمہِ وِزِ چھُ تٔمِس خۄدا تعالیٰ فرماوان، اب ہو جا، وہ ہو جاتا ہے۔ سُہ چھُس وَنان، وۄنۍ نیر دُنیا منٛز، سُہ چھُ نیران۔ تَمہِ وِزِ چھُنہٕ عزرائیلَس تام روزان کینٛہہ کہِ یہِ نِیہِ أمِس دُنیا منٛز۔ سُہ تہِ چھُ اکھ نقشہٕ حضرت مولا علی شیرِ خدا سُنٛد۔ یِم چیٖز چھِ یاد تھاوٕنۍ۔ رہبر چھُ ضروٗری۔ رہبرس ورٲے ہیٚکہِ نہٕ کِہیٖنۍ أنِتھ۔ تیٚلہِ چھُنہٕ مولانا روم یِتھ وَنان کہِ دربدر پھِرِو، کوچہِ پتہٕ کوچہِ پھِرِو، مگر رہبر ژھٲرِوُن۔ اگر رہبرس ورٲے ییٚمہِ دُنیا منٛز مٔرِو، اگر 100 ؤرِیَس تہِ عبادت آسہِ کٔرمٕژ، کٲفِر مٔرِو۔ گویا کہِ ییٖژاہ بَجہِ ہستی یہِ اَسہِ تام واتنوو، أسۍ چھِ تٔتھۍ پٮ۪ٹھ عمل پیروی کران۔ دوٚیِم اکھ کتھ چھِ حضرت محبوب اللہ عالم رحمۃ اللہ علیہ فرماوان، حضرت بابا داؤد خاکیس، تِمو چھُ اکھ ذِکِر دِژمٕژ۔ سۄ ذِکِر چھِ دُنیاہَس منٛز دۄیوٕے حضراتو کٔرمٕژ۔ اکھ چھِ کٔرمٕژ حضرت مولا علی شیرِ خدا، دوٚیِم چھِ کٔرمٕژ حضرت سلطان العارفیٖنو۔ تَتھ مُتعلِق سُہ چھُ اَکُے الفاظ، تَتھ مُتعلِق فرماوان حضرت محبوب اللہ عالم رحمۃ اللہ علیہ، ییٚمۍ یہِ ذِکِر کٔر، جسمُک ہر اکھ نفس بنہِ حض گوہر خدایہِ سٕنٛزِ وتہِ منٛز۔ گویا کہِ اتھ منٛز کۭژاہ چھِ تِمو پتہٕ تھٲومٕژ حضرت سلطان العارفیٖنو احتیاط أکِس اِنسانس، أمِس کیٛاہ چھُ کرُن، أسۍ چھِ مکورے یوت کھٮ۪وان۔ اَڑٮ۪ن چیٖزن چھُ رُہن بنٛد، اَڑٮ۪ن چھُ تیٖل بنٛد، اَڑٮ۪ن چھُ وۄتھُن بِہُن، اَڑٮ۪ن چھُ کیٛاہ تام بنٛد، اَڑٮ۪ن چھُ واریاہ تیوٗتاہ احتیاط، تُہۍ ہیٚکِو نہٕ اندازے، پَلو لاگنَس منٛز تہِ چھُ اَتھ احتیاط۔ بیٚیہِ چھُس بہٕ کران عرض کہِ یَتھ منٛز آسہٕ مےٚ کینٛژھو پنٛنیو ماجو بیٚنیو کینٛہہ میسیج سوٗزمُت کہِ کینٛژھ مسٲیِل چھِ ییٚتہِ یِمن واریاہ واریاہ۔ تہٕ بدقسمتی چھِ وٕنکیٚس روٗد نہٕ نہ گرن منٛز اسلام، نہ روٗز فقرت، نہ روٗز کانٛہہ رہبری۔ سُہ گوٚو انہِ گوٚٹ ووٚتھ سٲرسٕے۔ وَنو أتۍ وَنو کَس، اگر وَنان چھِ وٕنکیٚس کٲنٛسہِ، یِم چھِ اَسُن ترٛاوان، بلکہِ دَپان ہتا یِم چھِ ڈٔلۍمٕتۍ۔ یا یِمن بُزرگن سانٮ۪ن ٲسۍ ؤنۍمٕتۍ، ہتا یہِ اوس پرٛون زمانہٕ، یہِ کَتہِ چھُ وٕنکیٚس چلان، پرٛانہِ زمانہٕ چہِ کَتھ چھَنہٕ آز چلان۔ مگر یِمن کیٛاہ وَنو کہِ رجال الغیب کیٛاہ چھُ؟ آسمانس منٛز چھِ اکھ بلاے اکھ نژان، ییٚمِس رجال الغیب چھِ وَنان۔ سۄ اکھ بلاے چھِ، یۄس صرف چھِ آسان آسمانس پٮ۪ٹھ نژان، صرف وٕچھان أمِس ماجہِ سانہِ، أمِس بیٚنہِ کر وۄتھِ پوٗژ کلہٕ پٮ۪ٹھ تھوٚد، أسۍ دِمو أمۍ سٕنٛدِس مستس تھپھ۔ مگر یِمن کُس وَنہِ یہِ سبق؟ اور پتہٕ اتھ علاج کیٛاہ چھُ؟ یہِ کِتھ کٔنۍ گژھِ مُصیٖبتن منٛز مُبتلا؟ یہِ کِتھ کٔنۍ کڑون امہِ منٛز؟ أمِس چھُنہٕ بِچارِ پَیی، نہ چھَس رہبر سٕنٛز پتہ۔ آز چھِ بِہِتھ وٕنکیٚس کینٛہہ پیٖر، بہٕ چھُس بیٚیہِ تہِ وَنان تۄہہِ حضراتن کہِ مہ گٔژھِو یِمن پیٖرن تِمن نِش، یِم یِم ستاوان چھِ اکھ أکِس، بڑٕ مُشکِلات چھِ اَنان یِمن لُکن، کیٛازِ کہِ یِم جادوٗ کران چھِ، جادوٗ ٹونا یِم کران، یِم چھِ بڑٕ مُصیٖبت اَنان یِمن لُکن تُلِتھ، بڑٕ مُشکِلات چھِ اَنان یِمن تُلِتھ۔ کیٛاہ نیرِ وۄنۍ اَمہِ منٛز؟ کُس جواب دِیِو تٔمِس خۄداوندِ کریٖمس؟ أکِس ماجہِ بیٚنہِ چھِ اَنان سختی، یا کٲنٛسہِ کورِ چھِ آسان رِشتہٕ، تٔمِس چھِ ژھٕنان ژٔٹِتھ۔ اَمہِ سۭتۍ کیٛاہ گژھِ وۄنۍ؟ کَس فٲیدٕ ییٖوٕ تۄہہِ؟ اور بیٚیہِ کٔرۍتو اَتھ کُن نظر کہِ یُس وٕنکیٚس ماحول چھُ، نِکاحٕچ چھَنہٕ وٕنکیٚس پَیی، نِکاح کٔمِس سۭتۍ چھُ کَرُن نہ کَرُن چھُنہٕ، یہِ چھَنہٕ پَیی اَکھ۔ یہِ تہِ چھُ فلسفہ اَکھ۔ فقیرتس منٛز مےٚ نِش کِتابہٕ بھا بٔرِتھ۔ یِم اگر یِم ماجہِ بیٚنہِ اَکٕے یٲژ کِتاب پَرَن، مےٚ نِش چھےٚ موٗجوٗد، خبر یِمَن نِش بَنیٛا مارکیٹَس منٛز، مےٚ نِش چھےٚ سۄ اکھ ہَتھ تہٕ لگ بگ 20-30 ؤری پرٛٲنۍ کِتاب، تَتھ چھُ ناو حالاتِ زندگی حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ تہٕ یِہٕنٛز کِتاب اَکھ، تہٕ اگر سۄ پَرَن، تَتھ منٛز وٕچھان کیٛاہ چھِ حالاتِ زندگی، نِکاحَن پٮ۪ٹھ کیٛاہ چھُ حُکُم آمُت، أمِس کورِ کِتھ کٔنۍ چھُ پَکُن، أمِس ماجہِ کِتھ کٔنۍ چھُ پَکُن، ضروٗر مُصیٖبتو تہٕ مُشکِلاتو منٛز ہٮ۪کَن نیٖرِتھ یِمو منٛز۔ بیٚیہِ گژھُن تِمَن رہبرَن نِش کہِ یِم صحیح مُنزہ تہٕ پاک آسَن، سٮ۪ٹھاہ پاک آسَن۔ یِم دوٗرے رہبری کَرَن، سُہ گٔیو زیادَے جان، خاص کر اگر ماجہِ بیٚنہِ دوٗرے روزہَن تہٕ سُہ گٔیو زیادٕ جان۔ یا مٲلِس یا بٲیِس سوزَن کٲنٛسہِ جان أکِس اِنسانَس نِش، سُہ وَنٮ۪کھ کُنہِ دٲدِس، کُنہِ مسلَس یا کُنہِ مُصیٖبتَس کیٛاہ چھُ علاج۔ یا کِتھ کٔنۍ چھُ پَکُن، یِم چیٖز چھِ یاد تھاوٕنۍ۔ یِتھَے کٔنۍ چھُ مےٚ نوجوان چھِ وٕنکیٚس مُصیٖبتَن تہٕ مُشکِلاتَن منٛز پھَسیمٕتۍ، یِمَن تہِ نہٕ پَیی اَسہِ کیٛاہ چھِ کَران، وَنان کیٛاہ چھِ، کَپٲرۍ چھُ غلط گژھان، کیٛاہ چھُ پوٚز، کیٛاہ چھُ اَپُز، کیٛاہ چھُ۔ اَمہِ خٲطرٕ جواب دِہی چھِ ٲخرتس منٛز، ٲخٕر چھُ دُنیا ترٛاوُن، سارنٕے چھُ ترٛاوُن، تۄہہِ تہِ چھُ ترٛاوُن، مےٚ تہِ چھُ ترٛاوُن، سارنٕے چھُ دُنیاہَس منٛز نیرُن۔ یِم چیٖز چھِ یَتھ دُنیاہَس منٛز، اَمِکۍ خیال چھِ تھاوٕنۍ۔ وَنہٕ ہا بہٕ واریاہ کینٛہہ، مگر یَتھ پٮ۪ٹھ چھُنہٕ تیوٗتاہ ٹایم کہِ تیٚلہِ بَنہِ راتَن ہٕنٛز ویٖڈیو اگر بہٕ بَناوٕ۔ کیٛازِکہِ بہٕ کَرٕ یہِ فیس بُک بنٛد پَگاہ، یہِ چھو میٛٲنۍ نصیحت۔ وٕنہِ تہِ سنٛبھٲلِو پَنُن پان، وٕنہِ تہِ سُدھٲرِو پَنُن پان، کیٛازِکہِ دُنیا چھُو ترٛاوُن۔ ٲخرتس منٛز، قبرِ منٛز چھُ حساب، أکِس أکِس چیٖزس چھُ حساب۔ مےٚ نِش چھُ اکھ ذِکِر حضرت مولا علی شیرِ خدا سٕنٛز، اگر بہٕ تۄہہِ سُہ بیان کرو، یا گۄڈٕ کرٕ بہٕ اتھ نِکاحس مُتعلق تۄہہِ اکھ واقعہ اکھ بیان۔ ییٚمہِ ساتہٕ حضرت مولا علی شیرِ خدا سۭتۍ نِکاح آو کرنہٕ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہس، فرموو حضوٗرو مسجد نبویس منٛز کوٚرُکھ اعلان کہِ مےٚ چھُ أمِس کورِ پننہِ نِکاح کرُن۔ یکدم پھۄلے نارٕکۍ پٲٹھۍ اتھ مدینہ شریف کِس شہرس منٛز کرٛٮ۪کھ۔ تمام صحابہ آے، حضرت عمر فاروق آے، دوٚپُس، یا رسول اللہ، بٕے حض کرٕ۔ بیٛاکھ صحابہ، بٕے حض کرٕ۔ امیر تریٖن صحابہ آے، بٕے حض کرٕ، بٕے حض کرٕ۔ اور یہِ چھُ بڑٕ، ییٚمہِ ساتہٕ یہِ بہٕ بیان چھُس کران یہِ واقعہ، امہِ ساتہٕ چھُ سٮ۪ٹھاہ دِل گژھان، یہِ پھُٹان چھُ امہِ ساتہٕ دِل، ودُن چھُ یِوان کہِ کیٛاہ ٲس یِہٕنٛز زندگی۔ تہٕ حضرت مولا علی شیرِ خدا ٲسۍ امہِ وِزِ یِم زن کھٔزٕر کُلٮ۪ن ہٕنٛدۍ چھال ورق ٲسۍ، امہِ کُے اوس کوٹھٕر اکھ بنٲوِتھ، یتھ منٛز حضرت مولا علی شیرِ خدا ٲسۍ بِہِتھ آسان، أتھۍ میٚژِ پٮ۪ٹھ ٲسۍ شۄنٛگِتھ آسان۔ تِتھۍ یِم صحابہ آیہِ اکہِ پتہٕ اکہِ حضوٗرن نِش، یا رسول اللہ، بٕے حض کرٕ، بٕے حض کرٕ، بٕے حض کرٕ۔ حضوٗر ٲسِکھ وَنان، "دیکھا جائے گا، دیکھا جائے گا، وٕچھنہٕ یی، وٕچھنہٕ یی۔" یُتھُے یِمَن باسان اوس، نہ، أسۍ ہا گٔے اَتٮ۪تھ رِجٮ۪کٹ، اَسہِ نہ، یِمو ووٚن، ایوایڈ ہا کٔرِکھ حضوٗرو۔ ییٚلہِ درٛاے، اَتہِ وٕچھِکھ حضرت مولا علی شۄنٛگِتھ اَتھ چھالہِ ہٕنٛدِس کُٹھِس منٛز۔ اَمہِ پَتہٕ تُل یِمو صحابہ تھوٚد، دوٚپُس، "اے مولا علی، فاطمۃ الزہرا سُنٛد اعلان گوٚو کہِ أمِس چھُ نِکاح کَرُن، ژٕ تہِ کَرَکھ آزمٲیِش۔" یِمو ووٚنہَکھ، "بہٕ چھُسٕے نہٕ تَتھ لایق۔ اور میٲنۍ حالت وٕچھِو، نہ چھُم گرٕ، نہ چھُم مکان، نہ چھُم کانٛہہ جایداد، بہٕ چھُس نہٕ کِہیٖنۍ۔" دوٚپُس، "نہ، ژٕ گژھ، دَکہٕ دی دِنۍ سوزُکھ۔" ہٲبتہٕ سان ژاے حضرت مولا علی شیرِ خدا، حضرت محمد عربی رسول خداہس نِش۔ ییٖتسٕے کالس ٲس وحی گٔمٕژ نازل۔ کتھ بوٗزِو، واقعہ کیٛاہ چھُ۔ وحی گٔے نازل۔ خدا تعالیٰ سُنٛد جبرائیل، یا رسول اللہ، حضرت فاطمۃ الزہراہس خٲطرٕ چھُ مےٚ نفر وُچھمُت۔ سُہ چھُے پکان، أمِس چھُے ناو مولا علی شیرِ خدا، أمۍ سٕے سۭتۍ کٔرِو أمۍ سُنٛد نِکاح۔ اَتھ رِشتَس کُس اوس وۄنۍ مٔنٛزِم یور؟ پانہٕ خۄداوندِ کریٖم اوس اَتھ رِشتَس پانہٕ مٔنٛزِم یور، یہِ چھَنہٕ سہل وَنٕنۍ کَتھ۔ اور دوٚپُس، اِنشاء اللہ، یُتھُے مولا علی شیرِ خدا ووٚن، فرمووُس، یِتھ کٔنۍ حض چھُو تۄہہِ فرمومُت، کَلہٕ تھوٚوُکھ بۄن، ہٲبتھ اوسُکھ لرز تہٕ جسمہٕ کوٚرہکھ عرض یہِ کتھ۔ یِمو تُل، یُتھُے اورٕ درٛاے، دوٚپہوس یِمو صحابو، "یا علی، کیٛاہ فرمووو؟" دوٚپُن، یِمو فرموو حضوٗرو مےٚ، "اِنشاء اللہ۔" دوٚپہوس، "بس، تیٚلے چھُکھ ژٕے۔" اَمہِ پتہٕ آو دُپہرُک ٹایم، نٮ۪مازِ ہُنٛد ٹایم۔ اَمہِ پتہٕ ؤتھۍ ممبرس پٮ۪ٹھ رسولِ خدا نٮ۪مازِ ٹایمس منٛز، دوٚپُس، "وحی ؤژھ۔ حضرت فاطمۃ الزہراہس گژھِ نکاح حضرت مولا علی شیرِ خدا سۭتۍ۔" ییٚلہِ نکاحُک ٹایم ووت، ییٚلہِ نکاح گژھان چھُ، اور اَمہِ پتہٕ ووٚنہوکھ، "تُہۍ کیٛاہ دِیِو أمِس مہر؟" مہر اوس نہٕ کِہیٖنۍ۔ مہر اوس نہٕ کِہیٖنۍ۔ پتہٕ ٲس کیٛاہ تام شِشتٕر کھٔنٛڈ أنِتھ کیٛاہ تام تہٕ دوٚپہوس، "اَمہِ بدلہٕ کر حض ژٕ یِہوٚے مہر۔" حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ تِمو کوٚر خاموشی۔ صحابہن گوٚو شک، ظٲہرا کوٚر أمۍ اِنکار کہِ أمِس چھُنہٕ کِہیٖنۍ۔ یکدم ووٚتھ جبرائیل، "یا رسول اللہ، أمِس ؤنِو حضرت فاطمہس، دپان چھِ خداوندِ کریٖم، کیٛاہ؟" یکدم ووٚتھ جبرائیل، "یا رسول اللہ، أمِس ؤنِو حضرت فاطمہس، دپان چھِ خداوندِ کریٖم، کیٛاہ گژھِ؟ آسمانس تام گژھِ یہِ دولت، بہٕ دِمہٕ۔" یِمو ووٚنہس، "مےٚ نہ حض چھَنہٕ دولت ضوٚرتھ۔" دوٚپُس، "تیٚلہِ کیٛاہ چھُے ضوٚرتھ؟" خداوندِ کریٖم چھُ فرماوان، "تیٚلہِ کیٛاہ چھُے ضوٚرتھ؟" دوٚپنس، "تحریٖر اکھ بنٲیِو۔" تہٕ یِمو بنوو تحریٖر۔ دوٚپُس، "اتھ کیٛاہ چھُ لیکھُن؟" دوٚپُس، "تحریٖرس منٛز لیکھِو کہِ روزِ محشرس منٛز ییٚمہِ ساتہٕ حساب لگہِ تمام کائناتس، تمام خلقتس، تمام اُمتس، تمام پیغمبرن ہٕنٛدۍ اُمتن، ییٚمہِ ساتہٕ میٲنِس بابہٕ صٲبنِس اُمتس کانٛہہ حساب اور کانٛہہ کِتاب یا کانٛہہ اِزا واتہِ۔" یکدم ووٚتھ جبرائیل، دوٚپہوس، دپان حض چھُ خداوندِ کریٖم، دپان چھِ، مےٚ چھُ منظوٗر۔ اَمہِ پتہٕ ییٚلہِ اَتھ یہِ تحریٖر بنووُکھ، حضوٗرو کٔر اَتھ مۄہر اور صحابہو کٔر اَتھ پٮ۪ٹھ مۄہر۔ اور اَمہِ پتہٕ تُل اَتھ، بنووُن گول، کوٚرُن اَتھ ورقس حضرت فاطمۃ الزہرا تہٕ نیوٗن پانس سۭتۍ، ییٚلہِ نکاحس گٔے، درٛاے رۄخصتس۔ یُتھُے درٛاے یہِ دُنیا منٛز، نیرنُک وقت اوس نزدیٖک حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہس، تہٕ یِمو کوٚر عرض مولا علی شیر خداہس، دوٚپنس، أنٛدرٕ کنہِ حض چھُے فلٲنۍ سُہ کاکد یُس زن حضوٗرو بنوو میانہِ نکاحُک۔ دوٚپہس، اے فاطمہ، تۄہہِ کیٛاہ چھُو اتھ کرُن؟ دوٚپنس، ییٚلہِ بہٕ دُنیا منٛز نیرے، یہِ ترٛٲوزِ مےٚ قبرِ منٛز دٔچھنِس اتھس منٛز سۭتۍ۔ دوٚپنس، اے فاطمہ، کیٛازِ؟ دوٚپنس، ییٚلہِ روزِ محشر یی، قبرو منٛز ییٚلہِ خلقت تھوٚد وۄتھِ، دوٚپنس، بہٕ تہِ داوٕ یہِ کاغذ ہٮ۪تھ برونٛہہ کُن، بہٕ دپہٕ خۄداوندِ کریٖمس، وَلہٕ حض میون مہر کر ادا۔ کٔرِو پانے انداز، یہِ گٔے شان۔ تو یِہُنٛد محبت، یَتھ پٮ۪ٹھ گٔژھِو فنا۔ یِم اہلِ بیتن پٮ۪ٹھ روٗزِو عشقس پٮ۪ٹھ فنا، حضرت مولا علی شیر خداہن پٮ۪ٹھ، حضرت فاطمۃ الزہران ہُنٛد اتھ عشقس منٛز روٗزِو فنا۔ تُہۍ وٕچھِو سٲنۍ وسالت کٔمِس نِش چھِ، سۄ کتہِ چھِ وٕنکیٚس، کِتھ کٔنۍ گژھِ وسیٖلہٕ، کِتھ کٔنۍ بنہِ۔ یِم چیٖز، یِم چھِ زٲوِلۍ کتھٕ اسلامس متعلق۔ بہٕ چھُس نہٕ اسلام زانان کینٛہہ، نہ چھُس بہٕ مُفتی، نہ چھُس قرآنٕچ چھَم نہٕ پتہ، نہ چھَم حدیثن ہٕنٛز پتہ۔ بہٕ ہٮ۪کو نہٕ ؤنِتھ، یہِ حدیث چھُ فلٲنی کِتابہِ منٛز، یہِ چھُ ترمذی شریٖفُک، یہِ چھُ ییٚمیُک نسائی شریٖفُک، نہ، مےٚ چھَنہٕ اَمِچ پتہ کِہیٖنۍ نہٕ۔ بلکہِ مےٚ چھِ یِمو مکتوٗباتو منٛز یِم چیٖز پٔرۍمٕتۍ۔ تیٚلہِ ٲسۍ اولیاء کرام سیوٚدُے لیکھان، فرمان ہسا چھُ رسولِ خۄداے سُنٛد، یِتھ کٔنۍ بہٕ چھُس پران۔ مےٚ نِش چھِ تِم حدیث اگر بہٕ بیان کرٕ، یا مےٚ نِش چھِ تِم واقعات اولیاء کرامن متعلق، ییٚتہِ یِہُنٛد حُکم تہٕ فرمان چھُ۔ اگر بہٕ وٕنکیٚس سُہ مارکیٹس منٛز تارٕ، یِم نقلی پیٖر چھِ بِہِتھ یِمن پٮ۪نٛجن پٮ۪ٹھ لُکن دھوکہٕ دِوان، یِمے دِن مےٚ پگاہ حُکمِ کُفر، دَپنکھ أمِس، یہِ کٔرِو سا جلاے وطن کٔشیٖرِ منٛز۔ اس لیے پننٮ۪ن دٮ۪ماغن ہیٚیِو کٲم، وَتھ لٔبِو صحیح، پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ تھٲیِو خیال، اور پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ چھُس بہٕ یِہے کتھ ونان، وُنہِ چھُو موقعہٕ سُدھرنُک، کِہیٖنۍ نیرِوٕ نہٕ اَمہِ منٛز۔ نیٹس پٮ۪ٹھ چھِو فوٹو کھالان، فیس بُکس پٮ۪ٹھ چھِو فوٹو کھالان، یا یہِ چھِو کران، ختم چھُو کوٚرمُت پنُن سورُے آسُن، وٕچھِو وٲتِوٕ کوٚت، گژھُن کوٚت چھُو، جواب کتٮ۪تھ چھُو دیُن، پتہ اگر آسِوٕ اَمِچ ذرا بر، مےٚ چھُنہٕ باسان گرِ نیٖرِو۔ تہٕ یہِ چھُ واریاہ تھوٚد سمندر، واریاہ تھوٚد سمندر چھُ۔ کیٛاہ وَنہٕ بہٕ اَمہِ سمندرٕچ دٔلیٖل، یُس رحمتُک سمندر ولی کامل اولیاء کرامو اَسہِ فرموو، یہِ کوٗتاہ تھوٚد سمندر چھُ۔ بیٚیہِ چھُس بہٕ پنٛنٮ۪ن یِمَن نوجوانَن تہِ کران اپیٖل کہِ وۄنۍ چھُ سُدھرنُک موقعہٕ۔ بہٕ چھُس نہٕ وَنان کہِ تُہۍ پٔرِو دیٖنی اسلام، راتَس دۄہَس روٗزِو نٮ۪مازٕے پَران، نہ، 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 بہٕ وَنہٕ نہٕ یہِ کَتھ۔ بہٕ چھُس وَنان کانٛہہ تِژھ نیٖکیاہ کٔرِو یَتھ دُنیاہَس منٛز یۄس وٲنٛسہٕ وادَن تُہٕنٛزَن یاد روزِ۔ یا سۄ کٲم روٗزِو کران کہِ سۄ کٲم کٔرِو کٲنٛسہِ، اگر کٲنٛسہِ رفاقت واتہِ تُہٕنٛدِ دَس یا کٲنٛسہِ مدد واتہِ تُہٕنٛدِ دَس، یَتھ دورَس منٛز دجالُک وقت چھُ وٕنکیٚس، دجال سُنٛد فتنہٕ چھُ وٕنکیٚس چلان، کٕہٕنۍ چھُنہٕ پتہ کُس کیٛاہ چھُ وَنان۔ آسمٲنی کَتھٕ چھِ أڑۍ وَنان، أڑۍ چھِ زٔمیٖنی کَتھٕ وَنان، پَیی چھَنہٕ وَنان کُس کیٛاہ چھُ۔ اور بہٕ چھُس تَس خۄداے سُنٛد شُکُر گُزار، مےٚ چھَنہٕ دھن تہٕ دولت کینٛہہ، رۄپیہِ چھَم نہٕ کینٛہہ، گٲڑۍ چھَم نہٕ کینٛہہ، مگر یہِ مےٚ نِش موٗجوٗد چھُ، بہٕ چھُس شُکُر تہٕ ثنا کران تَس خۄداوندِ کریٖمَس کہِ تہِ تہِ چھا مےٚ نِش چھُ یہِ خزانہٕ اور بہٕ چھُس اَتھ پٮ۪ٹھ فنا، راتھ دۄہ آسان یہِ پَران، لُکَن رہبری ییٚتٮ۪تھ وَنان کَتٮ۪تھ کیٛاہ کٔرِو، کِتھ کٔنۍ پٔکِو، ییٚتٮ۪تھ کیٛاہ واقعہ چھُ، ییٚتٮ۪تھ کیٛاہ کٔرِو، ییٚتٮ۪تھ کیٛاہ کٔرِو۔ شُکُر تہٕ تَس خۄدایَس کُن۔ اور یہِ گوٚژھ منظوٗر مےٚ روزُن۔ بیٚیہِ کٔرۍزیو مےٚ دۄیہِ خٲر۔ مےٚ گژھِ تُہُنٛد تہِ دۄیہِ خٲر آسُن، میون دۄیہِ خٲر تہِ چھُو تۄہہِ سۭتۍ ہمیشہِ، خاص کر پنٛنِس اُمتَس یَتھ کٔشیٖرِ ہِنٛدِ خٲطرٕ۔ اور پانہٕ پٔکِو تِتھ کٔنۍ، پنٕنۍ قدم ترٛٲیِو تِتھ کٔنۍ یَتھ دُنیاہَس منٛز۔ ندامت تھٲیِو، ندامتَس تھوٚد کانٛہہ عبادت چھو نہٕ۔ تہٕ تَمہِ خٲطرٕ چھُ خۄداے تہِ خۄش، خۄداے سُنٛد رسوٗل تہِ خۄش، تہٕ اولیاء کرام تہٕ یِمَن کُن تھٲیِو، یِم چھِ حیات، یِم چھِ وٕچھان۔ اور یِم تہِ کِتھ کٔنۍ چھِ بوزان، یِمَن ہِنٛدِ خٲطرٕ تہِ چھِ آمٕتۍ تِم وظایف لیکھنہٕ، یِمو پننہِ ذِکرِ اذکٲری کہِ أسۍ کِتھ کٔنۍ بوزو تُہٕنٛز کَتھ، کِتھ کٔنۍ کٔرِو اَسہِ سۭتۍ کَتھ۔ اَکھ کَتھ چھِ یِتھ کٔنۍ کہِ اَکھ وظیٖفہٕ چھُ اَکھ کہِ سُہ چھُ پَرُن، تَتھ منٛز سُہ چھُ حضوٗر یِوان بخواب تٔمِس اِنسانَس پانہٕ کَران رہبری۔ مگر پَیی چھَنہٕ کٲنٛسہِ، وَنو کَس ییٚلہِ نہٕ پَیی چھَس۔ آز چھِ وَنان یِمَن میٛانٮ۪ن کِتابَن أڑۍ أزِکۍ خلق، تِم چھِ دَپان یہِ چھُ ڈوٚلمُت کیٛاہ تام وَنان 1000 ؤری برٛونٛہہ دٔلیٖل، 800 ؤری برٛونٛہہ دٔلیٖل، شاہ ہمدان صٲبٕنۍ دٔلیٖل وَنان، کِتاب پھِران، حضرت مخدوٗم صٲبٕنۍ، بہاؤالدین گنج بخش رحمتہ اللہ علیہ سٕنٛز، شیخ شیرازی سٕنٛز کِتابہٕ پھِران، تہٕ اَتہِ کیٛاہ نیرِ؟ یِمن کیٛاہ چھُ پتہ اَتھ منٛز لیکھِتھ کیٛاہ چھُ؟ اگر پَے لگِوٕ، اَکھ کَتھ، صرف اَکھ کَتھ چھُس بہٕ وَنان، سۄے اکھ کتھ کیٛاہ، اگر پاے تہِ کیٛاہ لگہِ وۄنۍ، اگر سۄ اکھ کتھ یۄس مےٚ نِش چھِ موٗجوٗد، یۄس مولا علی شیرِ خدا سٕنٛز چھِ، تتھ منٛز چھُ فرماوان کہِ اگر ہسا آسمانن تانۍ گۄناہ آسہِ أکِس بندس، کہِ زٔمیٖن آسمان آسن أمۍ گۄناہ کٔرمٕتۍ، زٔمیٖنن آسمانن منٛز آسٮ۪س نہٕ جاے کینٛہہ، اگر سۄ کتھ أمِس سۭتۍ دفن یِیہِ کرنہٕ، کُنہِ کاغذس پٮ۪ٹھ لیکھِتھ، حسابِ قبر چھُس نہٕ کِہیٖنۍ نہٕ، پُر نوٗر گژھٮ۪س قبر۔ سۄ کتھ چھِ کتھ پانہٕ فرمٲومٕژ رسوٗلِ خدایو مولا علی شیرِ خداہس، اور مولا علی شیرِ خدا چھُ پانہٕ تھٲومٕژ تتھ ترتیٖب کٔرِتھ تتھ کتھِ۔ حالانکہ یِم چھِنہٕ از عام لُکن منٛز نہٕ ہٮ۪کو یِم ؤنِتھ، یِم چھِ تِم چیٖز، یِم چھِ آسان، کیازِ کہِ امہِ سۭتۍ چھُ وٕنکیٚس دپان خبر کیٛاہ چھُ یہِ ونان۔ یِم ٲسۍ یِمے اولیاء، یِہٕنٛزٕے شان، یہِ أسۍ چھِ شُکر گُزار یِہٕنٛدٮ۪ن دامنن تھپھ کٔرِتھ، اور تُہۍ تہِ روٗزِو یِہٕنٛدٮ۪ن دامنن کُن تھپھ کٔرِتھ، یِہٕنٛدٮ۪ن دامنن کُن۔ تۄہہِ چھو نہٕ پتہ یہِ کیٛاہ دٔلیٖل چھِ، اگر پاے لگہِ، گرو منٛز نیٖرِو نہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ۔